أسۍ چھِ منتظر حض روزِ دارس للہ، وۄنۍ گژھِو حض بوزِ۔ اللہ علیک یا رسول اللہ، علیک یا حبیب اللہ۔ وصلى الله تبارك وتعالى على خير خلقه ومظهر رزقه ونور محمد وعلى آله وأصحابه وأزواجه وذريته وعلماء أمته وأولياء طريقته وأصحابه أجمعين. اللهم صل على سيدنا ومولانا محمد صاحب التاج والميراث والتراث والعلم والعلم والوباء والقحط والمرض والعلم. اللهم صل على سيدنا ومولانا محمد مظهر الجلال والجمال برحمة الله والصفات أمجد المصطفى مرشد العباد إلى رب الأرباب بأجمل المعلومات اللطف وبارك وسلم. اللهم إنك عفو تحب العفو فاعف عنا يا كريم يا أرحم الراحمين. اللهم إنا نسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة. اللهم إنا نسألك زيادة في العلم وبركة في الرزق والسلامة في الإيمان وراحة عند الموت والعاقبة الدنيا بعد الموت يا خالق الحياة والموت ونجاة من النيران. اللهم اغفر لنا وارحمنا واهدنا واجبرنا وارزقنا وأنت خير الرازقين. اللهم اغفر لنا ولإخواننا الذين سبقونا بالإيمان. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من عذاب النيران. اللهم يسر علينا أمورنا وحل كل مشكلاتنا يا حلال المشكلات وزينا بالأعمال الصالحات. اللهم أخرجنا من الدنيا مع الإيمان والتقوى وأخرجنا من الظلمات إلى النور. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. رب ارحمهما كما ربياني صغيرا. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم. الكافرين. اللهم إياك نعبد وإياك نستعين. اللهم اهدنا الصراط المستقيم. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم ربنا تقبل منا صلاتنا صلاة هذا الظهر مع الجماعة المسلمين بقبول حسن كما تقبلت من النبيين والصديقين والشهداء والصالحين الذين لا خوف عليهم ولا هم يحزنون. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا يا مولانا جميع شر الدنيا وشر الآخرة. ربنا تقبل منا. وۄنۍ حض چھِ یہِ دُعا مےٚ یاد رکھنا۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ نیک حاجت کرنو اللہ تعالیٰ روا۔